السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے جا رہے ہیں یعنی طالب حسین کے بارے میں۔ دوستو، تۄہہِ آسیو پتہ، سُہ اوس 15 فیبروری گوٚمُت گرِ مِسِنگ، یعنی 8 مارچ آیہِ تٔمۍ سٕنٛز باڈی لبنہٕ آوورہ جنگلس منٛز۔ یعنی پتہٕ کٔرۍ پُلیٖسن اتھ سلسلس منٛز زٕ نفر اریسٹ، اکھ عامر بیٚیہِ تٔمۍ سٕنٛز موج۔ تِہُنٛد فوٹو تہِ ہاوٕ بہٕ سکریٖن پٮ۪ٹھ۔ بیٚیہِ ٲخِر تِمو کیٛازِ مورُکھ یہِ، اتھ کیٛاہ ریٖزن چھِ پٔتۍ کِنۍ۔ ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ یہِ گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھُن، کیٛازِکہِ اَمہِ سۭتۍ چھِ دوستو پوٗرٕ انفارمیشن لگان پَے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، تۄہہِ آسیو پتہ، طالب صٲب یُس ڈسٹرکٹ کۄپوٲرِس منٛز اوس روزان، کۄپوٲرِس منٛز چھِ اکھ جاے آوورہ، یہِ اوس تَتی روزان، مگر یہِ اوس مِسِنگ 15 فیبروری۔ پتہٕ آیہِ أمۍ سٕنٛز باڈی یعنی 8 مارچ راتھ لبنہٕ تَتی آوورہ جنگلس منٛز۔ چوٗنٛکہِ دوستو، اتھ سلسلس منٛز آیہِ اکھ عامر بیٚیہِ تٔمۍ سٕنٛز موج اریسٹ کرنہٕ، یعنی عامر، تٔمۍ سٕنٛز عمر چھِ خٲلی 19۔ دوستو، تُہۍ ہیٚکِو اُہُنٛد فوٹو تہِ سکریٖن پٮ۪ٹھ وٕچھِتھ، یعنی یِم ٲسۍ پانہٕ ؤنۍ ہمساے۔ وٕنکیٚنَس چھِ سٲری کشمیٖرٕکۍ لُکھ یِہوٚے سونٛچان کہِ ریٖزن کیٛاہ چھِ اتھ پٔتۍ کِنۍ، یعنی یِمو مورُکھ یہِ لۄکُٹ شُر، ییٚمۍ سٕنٛز عمر ٲس خٲلی 8۔ دوستو، اتھ بارس منٛز چھِنہٕ وۄنۍ کانٛہہ پتہ چلان، یعنی فی الحال چھِ اتھ پٮ۪ٹھ پوٗچھ تاچھ چلان، وٕنہِ چھِنہٕ اتھ بارس منٛز پتہ چلان۔ اگر اتھ بارس منٛز کانٛہہ انفارمیشن یی، سُہ واتناو بہٕ ساروِیو برونٛٹھ تۄہہِ تام۔ بیٚیہِ کٔرۍزیو خۄدایس کُن یِہوٚے دُعا کہِ خۄدا کرِ أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ بیٚیہِ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ لاسٹَس یِہوٚے گُزٲرِش کہِ دوستو، پننٮ۪ن شُرٮ۪ن ٲسۍزیو کران ہٮ۪س، کیٛازِکہِ آز چھُ واریاہ ماحول گوٚمُت خراب۔ یعنی اوترٕ پٮ۪ٹھ کۭتیٛاہ حٲدثہٕ سپدے سٲنِس کشمیٖرَس منٛز۔ وۄنۍ چھُو تۄہہِ لاسٹَس بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ کہِ طالب صٲبَس خٲطرٕ کٔرۍزیو دُعا کہِ خۄدا کرِ تٔمِس جنت الفردوس عطا، بیٚیہِ کرِ تٔمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا۔ وۄنۍ دِیِو بٲیِس اجازت، خدا حافظ۔